وسلام عليك يا حبيب الله۔ بہٕ وٕچھِ ہا روضہٕ چونُے یا محمد، مےٚ ژَلہِ ہے زوٗنہِ گرٛونُے یا محمد۔ الله صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ مدیٖنس واتنُک مےٚ چھُم تمنا، بلن تتی دٲدۍ سٲری یا محمد۔ الله صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ چون کھووُر گژھان چھُم نہٕ برداش، خوٗن چشی موہارنی یا محمد۔ الله صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ نارِ ہجرن مےٚ کوٚرمُت سیٖنہٕ بِریان، بہٕ کرٕ ہا دیٖدار چونُے یا محمد۔ الله صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ جِنو اِنسان بیٚیہِ حوٗرو غلمان، چھِ سٲری پروان چٲنی یا محمد۔ الله صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ چھُس بہٕ عاشق، ژٕ چھُکھ معشوق میون، ژٕ یِکھ نا سال سونُے یا محمد۔ الله صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ لول سان للنا وان مقبول، دلس منٛز نامِ پاک چونُے یا محمد۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ پروردگار عالمین، کر دٲدۍ دادٮ۪ن شفا۔ یا اللہ، کر مرض دارن مرضن شفا۔ یا اللہ، کر قرض دارن قرضن ادا۔ یا اللہ، بے اولادن دِ رُت اولاد۔ یا اللہ، بے روزگارن دِ رُت روزگار۔ یا اللہ، یِمو نذرانہٕ یتھ مسجد سوٗز، 100، 50، 200، میانہِ رۄبا، یِہنٛدِ خانہٕ کر آباد۔ پروردگارا، یِہنٛدِ گرٕ کر آباد۔ میانہِ خدایا، یِہنٛدِ خانہٕ کر آباد۔ محمد یونس شیخ صٲب، پروردگار عالمین، سبدن پٮ۪ٹھ 100 رۄپیہِ سوزان دعایہِ مغفرت کرنہٕ خٲطرٕ۔ پروردگارا، أہنٛدٮ۪ن ارواحن کر مغفرت۔ یا اللہ، أہنٛدٮ۪ن ارواحن کر مغفرت۔ پروردگار عالمین، یہِ مسجد کرُن آباد۔ یور یِنہٕ وٲلۍ تھاوُکھ آباد۔ خدایا، نۄم بُزرگ تھاوُکھ سلامت، ماجہِ بیٚنہِ ہَشہِ نۄشہِ کورِ تھاوُکھ سلامت۔ خدایا، اَسہِ دِ سُلہِ وۄتھنُک توفیق، اَسہِ دِ نماز پرنُک توفیق۔ اے ربا، طالب علم کرُکھ کامیاب، طالبات کرُکھ کامیاب۔ یا اللہ، بے اولادن دِ رٕتۍ اولاد۔ یا اللہ، سٲنِس نارس کر گُلزار۔ مولا، سٲنۍ کٔرمٕتۍ خطا کر معاف۔ اے اللہ، سانٮ۪ن ارواحن تہِ کر مغفرت۔ میٲنِس نانہِ بٕڈببس کر مغفرت۔ خدایا، تِہنٛز قبر کر پُرنور۔ سانٮ۪ن ارواحن تہِ کر مغفرت۔ تِمن کر دورُک عالم جان، اسہِ کر دۄشوے عالم جان۔ سکرات الموت کٔرۍ زِ سہل تہٕ آسان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان۔ جٲری تھٲیزِ در زبانِ حق محمد صلی اللہ۔